إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في القرآن المجيد أعوذ بالله من الشيطان الرجيم إنما يعمر مساجد الله من آمن بالله واليوم الآخر وأقام الصلاة وآت الزكاة ولم يخش إلا الله فعسى أولئك أن يكونوا من المهتدين اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عن من سواك اللهم إنك عفو تحب العفو فاعف عنا اللهم حاسبنا حسابا يسيرا اللهم اغفر لنا ولوالدينا رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا ربنا تقبل منا إنك أنت السميع العليم الله تعالى اسكن حمد سنة تعريف تمهيد يمي رب العالمين اس مسلمان بنويت أمتي بنوي پیغمبر آخر الزمان صلى الله عليه وسلم سن الله تعالى سن يمت نعمت جاس جاتام تکرن يتوه نعمتو سوت اس رب العالمين نوز تمن نعمتن اندر چه اخ بیاکھ بڑ نعمت سُہ گوٚو یُس اسہِ انسان ٲسِتھ انسٲنی معاشرٕ عطا کوٚرمُت چھُ حضرت رب العالمینن یہِ انسٲنی معاشرٕ دِنہٕ پتہٕ ٲس اسہِ پٮ۪ٹھ ذمہٕ دٲری عٲید کہِ أسۍ تھاوہون یہِ انسٲنی معاشرٕ پرٛٮ۪تھ کُنہِ غلاظت نِش محفوٗظ پرٛٮ۪تھ کُنہِ غلاظت نِش تھاوہون پاک تہٕ صاف پرٛٮ۪تھ کُنہِ قٕسمٕچہِ
آلودگی نش تھون یہ پن انسانی معاشرہ محفوظ تو صاف یہ انسانی معاشرہ کت پہ آلودگی اندر مبتلا گھان ات انسانی معاشرس اندر کت پہ غلاظت طوفان یوان کرن یہ آلودگی تو یہ غلاظت کم قسم یہ ہچن پنن ارشادات مبارکن اندر نبی آخر الزمان صلی اللہ علیہ وسلم اللہ تعالیٰ سندو حمدو پت اسن بے شمار درود و سلام درود و رحمت برذات اقدس محمد رسول اللہ صلی اللہ علیہ وسلم حمد و ثنا تو درود و سلام پت یت کائنات اندر یہ تہ مخلوق پید کرمت ربن تم مخلوقات اندر شرف امتیاز امس انسانس اور یہ انسان آو اکس معاشرس اندر اکس سوسائٹی اندر زندگی بسر کرنے خاطر مکلف ٹھہراؤن یہ انسانی معاشر کت پہ گسہ ترقی ہند منازل طے کران ات انسانی معاشرس مز کت پہ روز امن و سکون یہ انسانی معاشر کت پہ روز پرت کن قسم چہ آلودگی تو غلاظت نش محفوظ سہ اصول تو سہ ضابط دیت اس کائنات ربن بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم یت انسانی معاشرس اندر پرت کان سہ انسان یمس اللہ تعالیٰ ہن فطرت سلیمہ آس دیتمت یمس رب العالمین عقل سلیم آس عطا کورمت یمس انسانس یہ حیس آس شعور آس کہ بہ گوس بحثت انسان یت انسانی معاشرس اندر امن و سکون سان تو پرت کن غلاظت نش محفوظ زندگی گزارن تم انسان چھ ہمیشہ ات کوشش اندر ات کاوش اندر آسان کہ سانہ ذریعہ گھس نہ کن تہ قسم آلودگی یا غلاظت یت انسانی معاشرس اندر پید گھن اوے تم انسان بالعموم تو تم مسلمان بالخصوص تم اصول تو ضوابط اپناون خاطر پن پان تیار تھوان یم اصول و ضوابط انسانی معاشرے کی بہبودی خاطر بھلائی خاطر پاک تو صاف روزن خاطر بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم ات انسانی معاشرس اندر یس آلودگی غلاظت چھ پھولان یہ مختلف طریقوں مختلف اقساموں پھہلاؤن یم غلاظت اخ قسم یس موسمی غلاظت ماحولیتی غلاظت پید کر تم ماحولیتی غلاظت نش بچنے خاطر تہ شریعتن اس نظافت پاک پاکیزگی ہن درس پیغام دیتمت بلکہ حدیث مبارکس اندر فرمو نبی اکرم صلی اللہ علیہ وسلم الطہور شطر الایمان پاکیزگی نصف ایمان یہ پرت کنس مسلمانس انفرادی حیثیت اندر اسلام پاک پاکیز روزن حکم کران عرش وول آگ پاک روزن والن پسند کران ان اللہ یحب التوابین و یحب المتطہرین تتہ چھ یہ انسانی معاشرہ اجتماعی زندگی تقاض کران اگر بہ پن خاطر پاکیزگی پسند کر پن گھر خاطر پاکیزگی پسند کر تیل گوس بہ بیس انسان سند خاطر تہ یہ پاکیزگی پسند کرن امہ ماحولیتی غلاظت نش چھ بچن خاطر اخ بہترین اصول بیان کورمت نبی آخر الزمان صلی اللہ علیہ وسلم سہ گو لا یؤمن احدکم حتی یحب لاخیہ ما یحب لنفسہ تہ مز ہیکن ہرگز تیتس کالس کانہہ مؤمن کامل آسنک دعویٰ کرت یتس کالس نہ سہ پنس بائی سند خاطر تی پسند کر یس سہ پن خاطر پسند آس کران اگر مے چھ پسند میون گھر گوس صاف آسن اگر مے چھ پسند میون آنگن گوس صاف روزن تیل چھ مے ایمانک تقاض بہ گوس بیس مسلمان سند خاطر تہ یہ جذبہ تھون
ییلی یوہے جذب کار فرما اس انسانی معاشرس دی ماحولیتی غلازت نش نجات حضرت اللہ جل شان غلازت آلودگی ہن دیم قسم چھ اس انسانی معاشرس اندر وجودس مز یوان چھ سو گو اگر نہ انسانی معاشرس اندر زٹھن ہن احترام تو لکٹن پر شفقت روز یت انسانی معاشرس اندر زٹھن ہن احترام مکل لکٹن سوت شفقت تک معاملہ مکل تات انسانی معاشرس اندر چھ بے ادبی ہز آلودگی پھیلان امہ بے ادبی ہز آلودگی نش بچن خاطر کور اس حکم نبی اکرم علیہ الصلوۃ والسلام فرموخ لیس منا سو چھ نہ سانس اصولس تو ضابطس پہ سو چھ نہ سانس طریقس پہ من لم یؤخر کبیرنا ولم یرحم صغیرنا اس نہ زٹھن ہند احترام آس کران اس نہ لکٹن پہ شفقت آس کران ام بے ادبی ہند آلودگی نش بچن خاطر چھ انسان پہ لازم تم آسن زٹھن ہند احترام اور لکٹن سوت شفقت کران یمو تمام غلازتو اندر اخ اہم غلازت سبب یس بڑ بار غلازت انسانی معاشرس اندر تصور کرن سو گئی جنسی غلازت اریانیت غلازت جنسی آلودگی یہ کم سوچ پھولان یہ کم سوچ وجودس مز قرآن مجیدن اس تات کن تہ اشارہ کورمت اور ات غلازتس ات سوت سوت باقین غلازتن باقین آلودگین کت پوٹ علاج کرن ام خاطر کم اسباب تم اسباب تر اس واضح قرآن تم اسباب تر اس واضح جناب محمد رسول اللہ صلی اللہ علیہ وسلم اس انسان یسان آس میون یہ انسانی معاشر گوس پاک تو صاف روزن تمس انسانس تمس مسلمانس قرآن تاران فکری ات انسانی معاشرس مز پرت کن قسم چ آلودگی نش حفاظت اخ بوڑ سبب چھ سو گو اسلامی شعار اسلامچ اخ علامت تم گئی مسجد شریف مسجد چھ اسلامی معاشرس اندر اصلح اخ اہم ذریعہ بنومت رب کائنات یہ مسجد یتی اسلام کن علاماتن اندر اخ علامت چھ یتی ات مسجد کن گسن اجر و ثواب چھ یتی یہ مسجد تعمیر کرن جنتش بشارت چھ یتی امہ مسجد ہن انتظام انصرام کرن خیر و بلائی ہن سبب تتہ چھ ات انسانی معاشرس اندر اسلامی سوسائٹی اندر تطہیر و تزکیہ خاطر بہترین ذریعہ تو سبب بنومت مسجد حضرت رب العالمین ات مسجد کس اہمیت چھ اسلامی معاشرس اندر یہ مسجد کت پاٹ چھ سان خاطر اصلح ذریعہ تتھ کن چھ اشارہ کران رب کائنات یتھ آیہ کریمس اندر رب فرموا انما یعمر مساجد اللہ اللہ تعالیٰ سن یمن مسجدن کم چھ تعمیر کران یہ تعمیر کرنک جذب تو توفیق کمس آس رب فرما انما یعمر مساجد اللہ بے شک چھ رب سندین مسجدن کران تعمیر تم من آمن باللہ والیوم الاخر مسجد تعمیر کرن ہز کم مسجدن ہندس تعمیرس اندر نن تم حصہ من آمن باللہ والیوم الاخر یمن اللہ تعالیٰ ہس تو آخرت کس دہس پہ ایمان آس و اقام الصلاۃ بی آسن نماز قائم کران و آت الزکات بی آسن پنی مالک حق ادا کران زکات کس رنگس اندر ولم یخش الا اللہ بی آسن تم کس کھوچان سوائے حضرت اللہ جل شان یمن یم صفات گسن پید رب فرمان فاسا اولئک ان یکونوا من المهتدین یمای لوگ گئی تم
یمن ہدایت یافت چھ گنزراوان ذات ذل جلالی حضرت اللہ جل شان بظاہر چھ باسان ات آیے کریمس اندر تعمیر مسجد کو یوت پہلو نمازن ہن اہتمام کرنو کو یوت پہلو پنس ایمان و عقیدس اعمال صالحن پوچھر دن کو یوت پہلو بظاہر چھ باسان ات آیے کریمس اندر چھی نو سو تعلق سو ربط کہ اس کیا ہیکو سمجھت اصلاحی معاشرس اندر کیا چھ مسجدن ہن کردار مگر یل ات آیے کریمس ہنا غور فکر کرو یم چور صفت رب العالمینن تعمیر مسجد کرن والین ہند بیان کر یم ژنوی صفت چھ انسانی معاشرس اندر تطہیر و تزکیوک سبب بنان گۄڈنیک صفت رب کران بیان انما یامر مساجد اللہ من آمن باللہ یمن رب سندین گرن تو مساجدن ہن تعمیر چھ کران تم یمن اللہ تعالی ہس پیٹھ ایمان آس مسجد تعمیر کرن ربس پیٹھ ایمان آسنہ چھ علامت مگر یہ مسجد تعمیر ہن گۄڈنیک صفت کت پٲٹھۍ چھ اس اصلوحک تطہیرک تزکیوک پاکیزگی ہند درس تو پیغام دیوان یمس شخصس ربس پیٹھ ایمان آس تمس چھ تمہ ایمانک تقاضا یی یہ ژے کرنک حکم کری رب کائنات سہ ان عملی اندر یم نش ژے منع کری رب ذل جلال تم نش کر اجتناب ٹھک تعمیر مسجدس مز پن پان تھوان منسلک قرآنن دتی چون یہ تعمیر مسجد کرن ایمانچ علامت قرار یہ ایمان چھ ژے اللہ تعالی ہس پیٹھ مگر اللہ تعالی ہس پیٹھ ایمان آسن چھ ژے ہیز دیوان ژے یہ کرنک حکم کری رب تہ ان عملی اندر یم نش ژے منع کری ذات ذل جلال حضرت اللہ جل شانہ تم نش کر اجتناب اور عرش والی آگن کورنے ژے حکم ژٕ گژھکھ پرٛٮ۪تھ کُنہِ قٕسمٕچہِ بُرٲیی تہٕ فحشیات نِش روزُن محفوٗظ تمہِ نِش کرُن اجتناب چاہے سۄ فحشیت ظٲہِر آسہِ یا بٲطنی آسہِ ییٚلہِ ژےٚ رۄبس پٮ۪ٹھ ایمان چھُے چون ایمانٕے چھُے ژےٚ اعلان کران آلو کران ہیس دِوان ژٕ گژھکھ پرٛٮ۪تھ کُنہِ قٕسمٕچہِ بُرٲیی نِش پتھ روزُن رۄبس پٮ۪ٹھ ایمان آسُن یہِ چھُ تعمیٖر مسجد کرن والین ہِنٛز علامت گوٚو یہِ ایمانٕے چھُ یِمن تطہیٖر و تزکیُک پاک و صاف روزنُک درس تہٕ پیغام دِوان دوٚیِم تذکِر یُس رب العالمیٖنن اتھ اندر کوٚر ول یوم الاخر مسجد چھِ کران تِم تعمیٖر یِمن اللہ تعالیٰ ہس پتہٕ ٲخرت کِس دۄہس پٮ۪ٹھ ایمان آسہِ ٲخرت کِس دۄہس پٮ۪ٹھ ایمان کِتھ پٲٹھۍ چھُ سانٮ۪ن ذہنن اندر اصلوحُک پیغام کِتھ پٲٹھۍ چھُ سانہِ زندگی اندر تطہیٖر و تزکیُک ذٔریعہٕ کایناتُک رب سورہ نورس اندر کران بیان ان الذین یحبون ان تشیع الفاحشۃ فی الذین آمنوا یِم لوٗکھ یہِ یژھان آسن یِمن لوٗکن یہِ پسنٛد آسہِ ایمان والٮ۪ن اندر گٔژھ فحشیت پھولٕنۍ ایمان وٲلۍ گٔژھۍ اُریٲنیتس اندر مُبتلا گژھٕنۍ ایمان وٲلۍ گٔژھۍ نافرمٲنین اندر فحشیاتس اندر اُریٲنیتس اندر مُبتلا گژھٕنۍ رب چھُ تِمن فرماوان لہم عذاب علیم فی الدنیا والآخرہ یِم لوٗکھ مسلمانی معاشرس اندر ایمٲنی معاشرس اندر مسلمانن تہٕ ایمان والٮ۪ن منٛز آسن یژھان فحشیتُک رُجحان پٲدٕ کرُن یِم تِم وسٲیِل آسن مہیا تھاوان تِم اسباب آسن میسر تھاوان یِمو سۭتۍ اسلٲمی معاشرس اندر اُریٲنیت پھولان آسہِ اللہ تعالیٰ ہن کوٚر تِہنٛدِس عذابس متعلق اعلان لہم عذاب علیم تِمن کرِ دردناک عذابس اندر مبتلا رب کائنات مگر کتہِ فی الدنیا والآخرہ دُنیاہس اندر تہِ آسہِ یِمن انسانن ہِنٛدِ خٲطرٕ دردناک عذاب آخرتس اندر تہِ آسہِ یِہنٛدِ خٲطرٕ دردناک عذاب رۄب فرماوان میانہِ مسجد چھِ تِمے تعمیٖر کران یِمن اکھ اللہ تعالیٰ ہس پٮ۪ٹھ ایمان بیٚیہِ ٲخرت کِس دۄہس پٮ۪ٹھ ترٛیٚیِم صفت
و اقام الصلاه یم چھ نماز تہ قائم کرن ول آسان یل اخ مسلمان نماز قائم کرن ول بن قران چھ ستاران کت فکری ان الصلاه تنها عن الفحشاء والمنکر یہ نماز چھچان خاطر سبب تہ ذریعہ ژے بچائی امی نماز ہند برکت فحشات نش تو منکرات نش حضرت اللہ جل شان ژورم صفت و آت زکات بیم زکات ادا کران یہ تہد خاطر علامت تم مسجد تعمیر کران چون زکات دن تہ بن اصلاحی معاشرس تطہیر و تزکی ہک سبب ات بگڑمتس معاشرس کر چانہ زکات دن ست پاک تو صاف رب کائنات احادیث مبارکن اندر آمت بہ دم اشارہ یوت یل سو خاتون مجبور اس بنی اسرائیل اندر یمس کینسن پوسن ہز ضرورت سو گئی پنس رشتہ دار نفرس نش ون لجس مے پوسن ہن ضرورت مے کر تو معاونت یہ رشتہ دار لوگس تقاض کرنے بہ دم پوس مگر گنہس پہ چھ تیار گھن یل گناہ کرنک وقت ووت نزدیک یہ خاتون لج امس ونہ مشن آز تان زانہ تیس حرکت کرمت ٹو تہ کھوچ ربس بہ کھوچ پنس پروردگارس ام سن یہ رب سن بیم امس دن ادراو نتیجہ یم دنوئی بچہ ای امی نافرمانی نش حضرت رب العالمین اگر ام انسان گڑے آسہ ہا مالک حق ادا کرمت یہ خاتون کتہ گھا امس بروٹ کن ات دارن خاطر تیار یل یہ ات دارن خاطر تیار گئی اور کت کر انسان تقاض نہ بہ دم پوس مگر گناہ خاطر چھ تیار روزن زکات تہ انسانی معاشرس اندر اصلح ذریعہ تزکی سبب تطہیر سبب بنومت رب کائنات بیاک صفت اس مسجد تعمیر کرن وال ہند کور بیان رب کائنات ولم یخش الا اللہ یم مسجد تعمیر کرن وال کنس کھوچان بغیر حضرت اللہ جل شانہ یتنس چھ طبعی خوف مراد کی طبعی خوف گو اس انسانس خوف فطرتن چھ آسان خدا نخواستہ اگر کن جائے نار آس یہ طبیعت انسان گسی نا ات نزدیک اگر کن جائے تکلیف دہ جانور اس یہ طبیعت انسان گسی نا تو تت نزدیک یہ تہ گو خوف یہ تہ گو بیم مگر یہ گو طبعی خوف یہ گو فطری خوف یتنس اس خوف مراد سہ یہ یمک مستحق چھ صرف حضرت اللہ جل شان تیت بیم گس نا ربس ورائے بیے کانس ہند آسن سوئی بیم تھونک یتت اخ صفت رب کران بیان تمن لوکن ہند یم مسجد تعمیر کرن ون یمس رب سن بیم آس ون اس ربس کھوچان آس سہ کنی زن استن یا عیالس مز استن سہ نہ کر عیالس مز روزت غلط نہ کر کنی زن روزت غلط یمس خلوتس اندر تو جلوتس اندر رب سن بیم آس تمس بچائے دنونی حالتن اندر نافرمانی نش رب کائنات یم صفات ات آئے کریمس اندر بیان کر کائنات ربن پریت کان صفت چھ سانہ خاطر یت معاشرس مز اصلح ذریعہ اصلح سبب مگر یم ساری صفات کر اللہ تعالی ہن تہند بیان یم مسجد چھ تعمیر کران رب فرما انما یامر مساجد اللہ من آمن باللہ یم ساری صفات چھو تمن لوکن ہند یم اللہ تعالی سنز یم مسجد رب سند گھر چھ تعمیر کران گو انسانی معاشرس اندر یس اصلح ضرورت یس تطہیر ضرورت تمہ خاطر اخ اہم ذریعہ تو سبب بنومت مسجد حضرت رب العالمین ات مسجد کتہ اہمیت تو فضیلت یہ مسجد کت پاٹ چھ سانہ خاطر اصلح ذریعہ بنان صحیح مسلم کتاب المساجد اندر حدیث مبارک بیان کر محمد الرسول اللہ صلی اللہ علیہ وسلم فرموخ احب البلاد الی اللہ مساجدہا ربس نش محبوب ترین چیز روئی زمین اندر تمو مز محبوب ترین چیزو اندر اخ محبوب ترین چیز سو گئی مسجد وابغض البلاد الى الله اسواقها اور اس
مغبوس ترین چیز شو ربس نش تمن چیزن اندر شو اخ ناپسندید چیز سو گو بازر محبوب ترین چیزن اندر شو محبوب چیز سو گئی مسجد اور ات برعکس چیزن اندر شو بدترین چیز سو گو بازر گو مسجد چ سو اخ موضع سو اخ جای یس عرش والس آگس محبوب چ اور یم ات سوتی وابست روزن رب سندس محبوب ترین چیز سوتی وابست روزن تمن تی بنائی امی ذریع پانون محبوب ربی کائنات حضرت ابن عباس کران بیان رضی اللہ تعالی عنہ فرموا المساجد بیوت اللہ یم مسجد چھو رب سند گھر فی الارض زمین سندر تضیع لأهل السماء کما تضیع نجوم السماء لأهل الارض یم زمین پیٹھ مسجد چھو رب سند گھر اور یم مسجد چھ تتھے پٹ آسمان والن ہند خاطر چمکان یت پٹ زمین والن ہند خاطر تارک چھ چمکان اس انسان یم زمین اس پٹ بسان چھ یلی اس آسمان اس کن چھ نظر تراوان اس یم تارک یوان پرزل ونی ات چمک ونی ات اور اس ات کن نظر تراون یہ چھ سانی خاطر سانی سکون اطمینانک سبب بنان اور تارکن ہند کر ترے خصوصی صفت بیان ربن اک صفت آو بیان کرن رجوع للشیاطین تارک ش شیطان ژلراونک ذریعہ تارک ش ہدایتک سبب تارک ش آسمان زینت یعنی زمین والی من تارکن کن وچھان اک ش اس یم پرزلون باسان بے شو رب العالمین قرآن اندر یہ ترے صفات کرم بیان ابن عباس فرموا رضی اللہ تعالیٰ عنہما یت پٹ زمین والن ہند خاطر یم آسمان تارک پرزلون یتھے پٹ مسجد زمینس پہ آسمان والن ہند خاطر یعنی فرشتن ہند خاطر یم پرزلون چیز مگر یہ مسجد چھو اللہ تعالیٰ سند گھر یمن مسجدن چھ تیز اہمیت تیز فضیلت نبی اکرم علیہ الصلوۃ والسلام کر بیان من بنا للہ مسجدن بنا اللہ لہ بیتا فی الجنہ یس شخص اخ مسجد تعمیر کر تعمیر کس کن حصس من حصہ نی تم سند خاطر چھ جنت اندر گھر کران تعمیر رب کائنات یہ عظمت یمن مسجدن یہ فضیلت یمن مسجدن اخ گو تعمیر اندر نی حص عمارت کھڑا کرنس اندر نی حص اگر نس مسلمانس تعمیرس من حص آو ن اگر سہ تعمیر پت مسجد ہند صفائی اندر آس نو مسجد ہند انتظام انسرام آس کران تم سند خاطر تہ بشارت صحیح بخاری کتاب الجنازس اندر حدیث مبارک حضرت ابو ہریرہ کران بیان رضی اللہ تعالیٰ فرماوان کرہنی رنگش خاتون یا اخ مرد یہوے اوس مسجد نبویس ڈوان کرہنی رنگک انسان یا تو اوس مرد نہ تو اوس خاتون مسجد نبویس صفائی کران ڈوان امی کو رات کیت انتقال گزرے صحابہ کو رات کیت دفن کیہ دو گئی نبی اکرم صلی اللہ علیہ وسلم کو دریافت فرموک فلان سہ مرد یا خاتون کیہ دو گئی تمن وچنسی تم کت عرض آو کرنے تمو حض کور انتقال کمہ دو فلان دو کورک انتقال اس کون ون تم کور رات کیت انتقال اس زو باسو نہ مناسب تہ دمو تکلیف اس کر رات کیت دفن مسجد صفائی کران تمو اس نہ تعمیرس من حصہ نیومت مسجد ہند انتظام انسرام اس چلاوان نبی اکرم علیہ الصلوۃ والسلام فرموک دلونی علی قبره مے ونیو سو کتت کروہن دفن مے ہایو تم سز قبر روی کران بیان یلی قبر آئی ہاون قبر پیٹ پور امس میتس جناز محمد رسول اللہ صلی اللہ علیہ وسلم سبب کیا اس یم مسجد ڈوان یہ مسجد ہز عظمت یہ مسجد ہز فضیلت مسجد چھ تیز قدر منزلت اوکن پکن تہ
پکن والین ہند خاطر اجر و ثواب بائس. حضرت سلمان کران بیان رضی اللہ تعالیٰ عنہ صحیح ترغیب و ترہیب اندر شیخ البانی من حدیث مبارک کہ بیان کر نبی آخر الزمان صلی اللہ علیہ وسلم فرموخ من توزع فی بیتی یس شخص پنہ گھر درو وضو کرت پت کت گو فاحسن الوضو وضو کرن بہترین پٹ مکمل وضو کرن گھر تو درو ثم ات المسجد پت آو مسجد کن گھر کرن وضو بہترین وضو صحیح وضو پت آو مسجد کن فہو زائر اللہ گھر وضو کرت مسجد کن ان وول چھو رب سن مہمان. محمد رسول اللہ فرماوان صلی اللہ علیہ وسلم گھر وضو کرت نیرت مسجد کن ان وول چھو اللہ تعالیٰ سن مہمان. و حق علی المزور ان یکرم الزائر میزبانس چھو حق بنان سہ کر مہمانس عزت افزائی. یس گھر درو وضو کرت مسجد کن آو سہ چھو رب سن مہمان اور فرموخ یل مہمان یی میزبانس چھو حق بنان سہ آس ام سند احترام کران امس اکرام کران. گو یس گھر پہ درو وضو کرت مسجد آو تمس چھو اکرام و احترام کران ذات ذوالجلال حضرت اللہ جل شانہ. مسجدن ہز عظمت تو فضیلت ات کن پکن تہ مسلمان گنہن مغفرت سبب بنان. صحیح مسلم کتاب المساجد کتاب الطہارہ اندر حدیث فرمو نبی اکرم علیہ الصلاۃ والسلام الا ادلکم الا ما یمحو اللہ بہ الخطایا ویرفع بہ الدرجات. اے میانو مسلمانو میانو امتیو کیا بہ ونو نا تہ تت عمل متعلق یس عمل کرن سی تہ اخ کر گنہن معاف رب کائنات بیہ کر تہندین درجاتن اندر ہریر حضرت اللہ جل شان. صحابو کر عرض بلا یا رسول اللہ صلی اللہ علیہ وسلم بل ضرور ونو یقینن ونو اس ونو تم عمل یم سی رب اخ سانین گنہن کر مغفرت بیہ کر سانین درجاتن اندر ہریر. ترے عمل کر ات حدیثس اندر بیان نبی کریم صلی اللہ علیہ وسلم. گنش عمل فرموخ اسباغ الوضوء علی المکاره تم سات وضو مکمل کرن یم سات وضو کرن دشوار گژھ تور آس توت آب آس نہ میسر تم سات وضو مکمل کرن یم سات وضو کرن دشوار گژھ یہ عمل تہ چھو سہ عمل یم سی تہندین گنہن مغفرت کر رب کائنات تہندین درجاتن ہرر کر حضرت اللہ جل شانہ. دویم عمل یم سی رب تہندین گنہن مغفرت تہ درجاتن ہرر کر فرموکھ وکثرت الخطا الی المساجد مسجدن کن ازو زیادہ پیدل پکان. زیادہ پیدل پکن تہند مسجدن کن یہ بنو سبب تہندین گنہن کر مغفرت رب کائنات تہندین درجاتن اندر کر ہریر حضرت اللہ جل شانہ. سیدنا حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ یمن پرژھ اکہ دۄہ پنٛنیو سٲتھیو منٛز أکۍ سٲتھین دوٚپنس تۄہے وُسعت کٔر رۄبن تُہۍ کون مسجد نبیس نزدیٖک ہیٚوان مکان تُہۍ چھُو واریاہ دوٗرِ پٮ۪ٹھ یِوان مسجد نٮ۪ماز پرنہِ تۄہے چھُ وُسعت ییٚتٮ۪تھ چھِ ایویلیبلٹی تۄہے ہیٚکِو ییٚتنس تہِ ہیٚتھ. جواب دِوان حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ نسا بایا مےٚ چھُ پسنٛد بہٕ یِمہٕ دوٗرِ پٮ۪ٹھ مسجِد کیٛازِ مےٚ چھُ بوٗزمُت فرمو نبی کریٖم صلی اللہ علیہ وسلم ییٚلہِ پنٛنہِ گَرِ پٮ۪ٹھ کانٛہہ مسجِد کُن پیدل پَکہِ أکِس أکِس قدمَس چھُس اکھ اکھ نیکی لیکھان رۄب بیٚیِس بیٚیِس قدمَس چھُس اکھ اکھ گۄناہ معاف کران حضرت اللہ جل شانہ. فرموکھ اگر تُہۍ یژھان چھُو تُہنٛدٮ۪ن گۄنہن گوٚژھ مغفرت گژھُن تُہنٛدٮ۪ن درجاتن گوٚژھ ہُرٮ۪ر گژھُن تیٚلہِ چھُ امہِ خٲطرٕ عمل اکھ یہِ تہِ وکثرت الخطا الی المساجد زیادٕ پیدل مسجِدن کُن پکُن. ترٛیِم عمل یۄس اتھ حدیٖثس اندر بیان کٔر نبی کریٖم صلی اللہ علیہ وسلمو فرموُکھ وانتظار الصلاۃ بعد الصلاۃ اکھ نٮ۪ماز پٔرِتھ بیٚیہِ نٮ۪مازِ ہُنٛد کرُن انتظار. فجر پوٚر دِلس منٛز آسہِ تڑپ ظہر کر واتہِ بہٕ واتہٕ ہا مسجِد. ظہر پوٚر دِلس منٛز آسہِ تڑپ عصر کر واتہِ بہٕ واتہٕ ہا مسجِد. اکہِ نٮ۪مازِ پٮ۪ٹھ بیٚیِس نٮ۪مازِ تانۍ انتظار کرُن یہِ تہِ کوٚر بیان نبی کریٖم علیہ الصلوۃ والسلام. امہِ کہِ ذٔریعہٕ تہِ چھُ
رب پنن بندن ہند گناہ کران معاف تہندن درجاتن اندر کران ہریر یہ مسجد عظمت تو فضیلت مگر یہ مسجد کت پہ بن سان خاطر اصلاح ذریعہ یل یہ اصلاح ٹھانڈنہ درائہ پنس تت قومس خاطر محمد الرسول اللہ صلی اللہ علیہ وسلم یم قوم چن برائین متعلق قرآن مجیدن کور اعلان وکنتم علی شفا حفرۃ من النار تو اسو جہنم کس بچس پٹ واتمت تیت اس تہ بد آمالی تیوت اس تہ بگاڑ تیوت اس تہ اصلاح برعکس زندگی جہنم کس بٹس پہ واتمت یل ات بگڑمتس معاشرس مبوس آئی کرن نبی آخر الزمان صلی اللہ علیہ وسلم تمو یل امہ پنہ بگڑمت معاشرس صورت حال وچ فطرت سلیمس پہ مبنی ست نیوخ گاری ہراس اندر تشریف پنس معبود برحقس بروٹ کن پنس معبود برحقس ست ات معاملس اندر التجا تو گزارش اے عرش والی آگہ مینس تھی بگڑمتس معاشرس کم سی ون یہ صلاح یم تیت بگڑمت یم پنن کورن کران زندہ دفن پت فخر کران مے یہ کور دفن کرم یم تیت بگڑمت یم معمولی کتن پہ ہت بدن انسان ثنان قتل کرت پت پانس سمجھان اس گئی ساروی کھت بڑ بہادر یم تیت بگڑمت یمن نک سند عزت خیال روزان پت فخر کران مے یہ عزت کورمت پامال کائنات کس ربس امہ بگڑمت معاشرک اصلاح ٹھانڈان امیک درخواست کران محمد الرسول اللہ صلی اللہ علیہ وسلم عرش وال آغن دت اصلاح پیغام جبریل آو وحی ہت اقرا بسم ربک الذی خلق پریو یا رسول اللہ صلی اللہ علیہ وسلم تمس رب سم ناو ہت یم ساری کائنات چھ پید کرمت اصلاح ٹھانڈنہ درائہ نبی اکرم علیہ الصلوۃ والسلام اصلاح دت گڈنیت علمس اندر حضرت رب العالمین عقل ونان گڈ گوس برائین ہند تذکر گھن گڈ گوس برائین ہند تدارک گھن گڈ گوس عرب کن لوکن ون رب پنن کورین زندہ دفن کرن والو ام نش کرتو اجتناب اخ اک سند عزت پامال کرن والو عزتس بنتو محافظ اخ اک سند خون ضائع کرن والو خونس کرتو رچ کن تہ برائی کن دت نہ توجہ ربن عرش وال آگن کور اکوئے اعلان اقرا بسم ربک الذی خلق پریو علم کرو حاصل یل تی علم کرو حاصل تہ یو امہ علم کی برکت پنن کورین ہند مقام ات یل تی علم کرو حاصل یت عزتس تی پامال چھو کران امہ علم کی برکت بنائیو امہ عزت محافظ رب ذوالجلال یل تی علم کرو حاصل اس خون ناحق تی ضائع چھو کران یم زو تی ضائع چھو کران تہ بنائیو یمن زون ہند محافظ حضرت اللہ جل شان گو یل اصلاح ٹھانڈنہ درائہ محمد الرسول اللہ صلی اللہ علیہ وسلم اصلاح پیغام دت علمس اندر کائنات ربن ون یہ علم کت پہ آز اس مسجدوں مز حاصل کرن یہ مسجد کت پہ بن آز تہ سان خاطر اصلاح ذریعہ مدینہ کس بازرس اندر درائہ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ ات وچک مدینہ کی لوک بازرس مز پنن کامین ست آور یمن بازرس مز کامین ست آور مسلمانن لگ فرماونی حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ ہے نبی کریم علیہ الصلاۃ والسلام سن وراثت چھو مسجد مز تقسیم گژھان تلیو دعوت نیو وراثت یم بازرک لوک گئی فوراً تہ مسجد مز درائہ ات لوبک نہ بظاہر کانہہ تہ سہ چیز اس تقسیم اس گژھان واپس آئہ ون لگ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ اے ابو ہریرہ رضی اللہ تعالیٰ عنہ ٹے کت سوزت ٹے دوپت وراثت چک تقسیم گھان اتنا اس نہیں فرمان لگی تہ کیا وسو مسجد مز اس مسجد مز وات اس وچ اخ مسلمان نماز پران بیاخ وچ تلاوت قرآن کران بیس اکس اندس کن کی مسلمان بہت
تم ایس حلال و حرام تذکر کران تم ایس حلال و حرام ہیچان اس پر کیا شو حلال کور متربن اس پر کیا شو حرام کور متربی کائناتن جواب دیوا حضرت ابو حریرہ رضی اللہ تعالیٰ عنہ اے نادان انسانو یہ گئی وراثت اس ترمز پھت کن محمد رسول اللہ صلی اللہ علیہ وسلم یہ وراثت اس تقسیم گسان مسجد اندر یہ علم اس تقسیم گسان مسجد اندر یس علم تم سات اسلوح ذریعہ بنو رب کائنات اگر آز تسان سنس معاشرس گھس اصلاح گھن تیل ات علم ست وابست روزن یمہ علم مرکز مسجد آئہ متعین کرن اصلاح معاشرس اندر کیا مسجد ہند کردار مسجد ہز عظمت پنہ جائے مسجد ہز قدر منزلت پنہ جائے مسجد ہند تعمیر کرن مبارک مسجد ہند انتظام انسرام کرن مبارک مگر یہ مسجد چھ مسجد بناون والن دیوان حص عربیس اندر چھ مشہور فریز اک ان کنت لا تدری فتلک المصیبت و ان کنت تدری فالمصیبت اعظم اگر چھ کن چیز خبر چھے اگر چھ بے خبر چھک اگر نہ چھ کن چیز علمیت چھے یہ چھ چان خاطر امتحان چھ کیا چھک بے خبر و ان کنت تدری فالمصیبت اعظم ون اگر ٹھیک کن چیز خبر گئی تیل زان یہ گڈنی خود زیادہ بڑ آزمائش تی کیا مطلب گو اگر کنس بے نماز پرژھو چون چھ نماز پران تمس آس نا پی نماز مے پہ واجب سہ دپہ ہے نماز فرض سہ آس نماز ہندس واجب آسنس متعلق بے خبر تم سند خاطر یہ قابل ملامت یوت بوڑ انسان ست کیا نی ون پتہ نماز واجب مگر توتہ چھس اخ عذر اس پیش کرتھ ہے مے اس نہ پی نماز واجب اوے چھس نہ پران مگر یہ شاعر یہ کلام کرن وول ونان و ان کنت تدری ما اگر چھ پتہ چھے نماز چھم فرض فل مصیبت اعظم و اگر نہ پتہ اس تہ چھ پورت تیل چھ یہ تم خود بڑ آزمائش تی کیا مطلب گو اگر نہ کنی علاقہ سندر مسجد سو چھ تات علاقہ والن ہند خاطر المیا سوالیہ نشان یت مسلمان ست کون یت علاقس اندر مسجد یت علاقس مز مسجد آس ات مسجد اندر گسا درس و تدریس لوک ہیچن غسلک مسائل جنازک مسائل خاندرک مسائل نماز ہند طریقہ مگر اخ عذر چھک ون موجود یل یمن ونو تہ کون کران اہتمام تم دپان اس چھ مسجدی گو مسجد نہ آسن یہند خاطر امتحان مگر عذر تہ چھی نہ مسجد و ان کنت تدری فالمصیبت اعظم ون اگر مسجد چھ سوزمت رب کائناتن یہ تیل علاقہ والن ہند خاطر مسجد ہند انتظام چلاون والن ہند خاطر اخ امتحان ون وچھو تہ کوتاہ کریو ات مسجد اندر تمہ وراثت اہتمام یس وراثت اس دژمس چھ محمد رسول اللہ صلی اللہ علیہ وسلم اوے دس بشارت نبی اکرم صلی اللہ علیہ وسلم فرموخ من غدا الی المسجد یس شخص مسجد کن آو پن گھر پہ پن علاقہ پہ پن بستی پہ غرض کیا اس مسجد اندر انس لا یرید الا ان یتعلم خیرا او یعلمہ امس اس گھر پہ مقصد انس آگے پانچ نماز سہ پن جائے واجبات ہز ادائیگی سہ پن جائے مگر یہ آو خصوصیت سان گھر پہ نیرت پن علاقہ پہ پن بستی پہ مسجد کن غرض غایت اسس ات مسجد اندر واتت ہچہ ہا بہ خیر نت ہچن ہا بہ خیر اس مسجد کن آو خیر ہچن خاطر خیر ہچن خاطر علم ہچن خاطر علم ہچن خاطر بشارت دس نبی اکرم صلی اللہ علیہ وسلم حجک موسم چھنا ونکس درائے کتیا حج صب کتہ نیرن تہ سارنی کرنک سہ حج قبول رب کائنات یت جماعتس تہ یچھن بار بار تور واتن اس سارنی کرنوین بار بار حرمین ہند زیارت رب کائنات مگر چت مے دس بشارت نبی اکرم علیہ الصلاۃ والسلام یل مسجد کن ییو علم ہچن کی غرض ہچناون کی غرض خور ہچن کی غرض ہچناون کی غرض فرمو کان لہو کا اجر حاج تامن حجتہ پن گھر ترت مسجد مز علم ہچن کی غرض ان وال
ہیٚچھناونہٕ کہِ غرضہٕ یِم یِنہٕ وٲلۍ یِم آسان تِمن چھُ تیوٗت اجر تہٕ ثواب دِوان رۄب یوٗت اجر تہٕ ثواب اکھ حج مُکمل کرن وٲلِس چھُ لیکھان رۄبہِ کاینات. مگر یُن کوٚت چھُکھ؟ مسجِدِ انٛدر. مسجِدِ منٛز گژھِ درسُ تدریٖسُک اہتمام گژھُن. مسجِدِ انٛدر گژھِ نٮ۪مازِ ہٕنٛز تربیت گژھٕنۍ. مسجِدِ انٛدر گژھن اسہِ غسلٕکۍ مسٲیِل یِنۍ سمجھ. مسجِدِ انٛدر گژھِ اسہِ جِنازُک طٔریٖقہٕ یُن سمجھ. صحابی اکھ آو اکہِ دۄہ درخدمتِ محمد رسول اللہ صلی اللہ علیہ وسلم نبی آخر الزمان صلی اللہ علیہ وسلم چھِ مسجِد منٛز تشریٖف فرما. یِہوے آو أمی پٔر نٮ۪ماز. نٮ۪ماز پٔرِتھ آو تہٕ سلام کٔرٕن تہٕ بیوٗٹھ. نبی اکرم صلی اللہ علیہ وسلمو سوٗز واپس. فرموس اے یِنہٕ والہِ مُسلمان اِرج فصلہِ فإنک لم تصلی. گژھ نیر واپس پر گۄڈٕ نٮ۪ماز. ژےٚ پٔرٕتھ نہٕ وٕنہِ نٮ۪مازٕے حالانکہِ أمۍ ٲس نٮ۪ماز پٔرمٕژ. یہِ گوٚو بیٚیہِ تہٕ بیٚیہِ پٔرٕن نٮ۪ماز. بیٚیہِ آو بیٚیہِ کٔرٕن سلام. بیٚیہِ فرمووُس نبی اکرم علیہ صلاتُ وسلام اِرج فصلہِ اِنک لم تصلی. گژھ واپس نٮ۪ماز پر ژےٚ پٔرٕتھ نہٕ وٕنہِ نٮ۪مازٕے. یہِ گوٚو بیٚیہِ بیٚیہِ پٔرٕن نٮ۪ماز تہٕ آو. ترٛیمہِ وِزِ تہِ فرمووُس نبی کریٖم صلی اللہ علیہ وسلم اِرج نیر واپس فصلہِ گۄڈٕ پٔر نٮ۪ماز فإنک لم تصلی ژےٚ پٔرٕتھ نہٕ وٕنہِ نٮ۪ماز. ییٚلہِ ترٛیہِ لَٹہِ أمِس سۭتۍ یہِ معاملہٕ گوٚو أمۍ ہوو قسم. دوٚپُن وَلَّذِی بَعَثَکَ بِالحَق. مےٚ چھُ قسم تٔمِس معبوٗدِ برحق سُنٛد ییٚمۍ تُہۍ پَزر ہٮ۪تھ مبوٗس کٔرِوٕ یا رسول اللہ صلی اللہ علیہ وسلم. مَا أُحسِنُ غَیْرَہ. یۄس مےٚ نٮ۪ماز پٔر مےٚ چھَنہٕ اَمہِ علاوٕ اَمہِ کھۄتہٕ بہتریٖن نٮ۪ماز تَگان پَرٕنۍ کیٚنٛہہ. مگر تُہۍ چھُوا وَنان یہِ گٔے نہٕ نٮ۪مازٕے؟ فَعَلِّمْنِی. مےٚ دِیِو تعلیٖم, مےٚ دِیِو علم, مےٚ کٔرِو تربیت, مےٚ کۄس نٮ۪ماز چھِ پَرٕنۍ. اَمہِ پَتہٕ ہیٚچھنوو نٮ۪مازِ ہِنٛدۍ طٔریٖقہٕ, نٮ۪مازِ ہِنٛدۍ آداب, واجِبات تہٕ اَرکان نبی اکرم صلی اللہ علیہ وسلمو. یہِ معاملہٕ کَتٮ۪تھ اوس گژھان؟ مسجِدِ اَنٛدر. یہِ تربیت کَتہِ ٲس میلان نٮ۪مازِ ہِنٛز؟ مسجِدِ اَنٛدر. یہِ تربیتُک پہلوٗ کَتہِ نَس گوٚو پٲدٕ؟ مسجِدِ اَنٛدر. اَوَے چھُ آز تہِ مسجِدَن سٲنِس معاشرَس اَنٛدر اہمیت. یِم مسجِد ییٚتہِ أسۍ پنٛنیو نٮ۪مازو سۭتۍ آباد کَرو, یِم مسجِد ییٚتہِ أسۍ پنٛنہِ تِلاوت سۭتۍ آباد کَرو, یہِ مسجِد ییٚتہِ أسۍ اِنتِظامہٕ اِنسلامہٕ سۭتۍ آباد کَرو, تَتہِ چھِ یِم مسجِدٕ تقاضہٕ کَران مسجِد چَلاوَن والٮ۪ن, علاقہٕ والٮ۪ن, یَتھ مسجِدِ اَنٛدر ٲسِو کَران درسُ تدریٖسُک اہتمام. کۭتیٛاہ تِم مُسلمان یِمَن نہٕ وٕنہِ غسلٕکۍ مسٲیِل چھِ پَتہ, یِمَن نہٕ وٕنہِ چھِ پَتہ وضوٗوَس منٛز کٔژ چھِ فرض, وضوٗ کَمہِ سۭتۍ چھُ پھٕٹان, غسل کَمہِ سۭتۍ چھُ پھٕٹان. ییٚلہِ بے خبر روٗدۍ, ییٚلہِ نہٕ اہتمامٕے اوس. اَوَے چھِ مسجِد مسجِد والٮ۪ن ہِنٛدِ خٲطرٕ اَکھ بوٚڑ اِمتِحان, اَمہِ اعتبار تہِ اِمتِحان. مسجِدَے بَنٲوٕ, وۄنۍ وٕچھو تُہۍ کوٗتاہ کٔرِو یہِ نٮ۪مازو سۭتۍ آباد. اَمہِ اعتبار تہِ اِمتِحان. مسجِدَے بَنٲوٕ, وۄنۍ وٕچھو تُہۍ کوٗتاہ کٔرِو اَمیُک اِنتِظامٕے اِنسِرام. اَمہِ اعتبار تہِ اِمتِحان. مسجِدَے بَنٲوٕ, وۄنۍ وٕچھو اَتہِ کۭژاہ گژھِ وَراثت تقسیٖم, یۄس وَراثت چھِ اَسہِ دِژمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم. لِہذا چھُ مسجِد اِصلاحی معاشرُک اَکھ بہتریٖن ذٔریعہٕ. اِصلاحی معاشرُک بہتریٖن سبب چھُ علم. اَمہِ علمُک مرکز بَنٲیِو یِم مسجِدٕ. ییٚلہِ آز تہِ یِمَن مسجِدَن اَنٛدر علمُک درسُ تدریٖسُک اہتمام گژھِ, اَتھ مسجِدِ یَتھ منٛز یہِ علم درسُ تدریٖسُک اہتمام آسہِ سَپدان, تَتھ علاقَس بَناوِ اَمہِ برکتہٕ خٲرُ برکتُک علاقہٕ رۄبہِ کاینات. حدیٖث مُبارکَس اَنٛدر فرمو نبی اکرم علیہ صلاتُ وسلام فرموکھ مجتمع قوم فی بیت من بیوت اللہ. ییٚلہِ کانٛہہ قوم, کانٛہہ طبقہٕ رۄب سٕنٛدیو گَرو منٛز کُنہِ گَرَس منٛز چھُ جمع گژھان, کَران کیٛاہ چھُ تَتہِ؟ سیٲسی گُفتگوٗ چھُنہٕ کَران. یہِ چھُکھ نہٕ آسان مَمبا کٔمۍ زیُن تہٕ کٔمۍ ہوٗر, کٔمِس کۭژاہ سیٖٹ آے, یہِ چھُنہٕ آسان تِمَن غرض. بٔلکہِ یَتلوٗن کِتاب اللہ. مسجِدِ منٛز یِنہٕ پَتہٕ چھِ تِم قۄرانہِ مجیٖدٕچ تِلاوَت کَران. وَیَتَدارَسُونَہُ بَیْنَہُمْ. قۄرانہِ مجیٖدُک درسُ تدریٖس چھِ کَران. وۄنۍ گژھِ اَمہِ پَتہٕ سوال, ہے نہ حظ, أسۍ چھِ سوزان شُرٮ۪ن, أسۍ چھِکھ سوزان پَنٕنۍ بَچہِ. یہِ علم, یہِ درسُ تدریٖس چھُنہٕ بَچنٕے یوت. قۄرانہِ مجیٖدَن کوٚر اعلان ولا تموتُنَّ اِلا وَأَنتُم مُسلِمون. تُہۍ گٔژھِو زِندگی ہِنٛدِس ٲخری ژِہِس تانۍ آسٕنۍ مُسلمان. اَسہِ منٛز ییٚژھیٛا کانٛہہ نعوذ باللہ
مرنہ برون گوسس بہ اسلام تراون آسا کس پسند بہ گوسس نعوذ باللہ اسلام ورائے بی کن چیزس پہ مرن یل اس پریتھ کس تمنا از گس مسلمان اسد گزرین تیل چھ یمن مسلمانن کران علم اس کن ہس حدیث مبارک طلب العلم فریضت علی کل مسلم یتس کالس مسلمان چھ تیتس کالس چھ علم پارن چہ پہ فرض دتمت قرار محمد الرسول اللہ صلی اللہ علیہ وسلم امی فرض علم کے ہچن خاطر قرآن پڑھنے خاطر قرآن مجید درس و تدریس کرنے خاطر یل سے مسجد کن رخ کرک یل کان قوم انسانی طبقہ مسلمان کان گروہ مسجد من یت قرآن مجید تلاوت کران قرآن مجید ہچان ہچنان تیل دس تم ثور بشارت نبی اکرم علیہ الصلوۃ والسلام گنچ بشارت تس قومس تت محلس تت علاقس فرموخ الا نزلت علیہم السکینہ تت سارسی علاقس تم لوکن اطمینان سکون کران عطا رب کائنات ضروری چھ کرو مولی صبن درخواست دعا کرتو ضروری چھ کرو پنہ خود با عمل انسانن کن رجوع سانہ سکون خاطر کرتو دعا اگر اس مسجد من قرآنس ست وابستہ گئی قرآن درس و تدریس کور سانہ خاطر بنائے یہ اطمینان سکون سبب حضرت اللہ جل شان دیم بشارت وحفت ہم الملائقہ یمن قرآن پرن والن چھ رحمت ملائک کران گیراو وغشیت ہم الرحمہ بیش یمن اللہ تعالیٰ سن رحمت ڈانپان وذکرہم اللہ فی من اندہ یم چھ یت مسجد مز بہت کائنات کس رب سن کلام پران کائنات رب چھ یہند تذکر پانس نش مقرب بندن نشن کران لہذا قرآن ست وابستہ گژھن علم ست وابستہ گژھن مگر تمیک اخ اہم مرکز یم مساجد یم سانہ خاطر اصلاح ذریعہ بنو ربن اور ات کن دیت اس توجہ نبی آخر الزمان صلی اللہ علیہ وسلم رب دین اس یم مسجد آباد کرنک توفیق یمن مسجد اندر دین اس درس و تدریس اہتمام کرنک توفیق یمن مسجد اندر درس و تدریس گسان تت کرن دن دگنی رات چگنی ترقی عطا رب کائنات یم مسجد ون امہ نش محروم اس دین تم مسجد امہ لحاظ تہ آباد کرنک توفیق کائنات کی ربا یہ رت بو سی عمل مز ان توفیق یہ وننس اندر بوزنس اندر غلط کو تت کر درگزر و آخر دعوانا ان الحمد للہ رب العالمین ان الحمد للہ نحمده و نستعینه و نستغفره و نعوذ باللہ من شرور انفسنا و سیئات اعمالنا من یهده اللہ فلا مضل له و من یضلل فلا هادی له و اشہد ان لا الہ الا اللہ وحدہ لا شریک له و اشہد ان محمدا عبده و رسوله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم انصر من نصر دين محمد صلى الله عليه وسلم واجعلنا منهم واخذل من خذل دين محمد صلى الله عليه وسلم ولا تجعلنا منهم عباد الله رحمكم الله ان الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون ولذكر الله اكبر والله يعلم ما تصنعون ازقي خطب بوزن پت چوزبتاي مسلمانن اخ گزارش کران يمن ونيوك تاني يمكس درزگس اندر پنن بچن چ سوزا يا پان چ يمان پرني توي كري واد ان شاء الله اس یمو ہیچھو تو ہیچھناو انشاء اللہ اس سارنی چھ ہیچھنی ضرورت ماج زین پٹھ قبر وسنس تان انسان امہ ہیچھنک آسان محتاج قرآنن کور اعلان واللہ اخرجکم من بطون امہاتکم لا تعلمون شیا یلی اللہ تعالی ہن تہ تہذو ماجو ہندو شکمو مز نبر کڑنو یلی تہ دنیا اندر آیو لا تعلمون شیا تہ اس نہ کن چیزچ خبر تہ اسو ساری جاہل گو پریت کان چھ زین وز آسان بے خبر پتہ کر چھ سہ خبردار گھان یل سہ ات علم ست وابستہ چھ روزان یم خاطر تہ اللہ تعالی ہن یہ مسجد چھو عطا کرمت یت یہ چن یت یم عالم دین تہ امامت تہ بی درزگاہ یہ فریض چھ انجام دیوان لہذا چھ مؤدبان گزارش یت علاقہ ست وابستہ مسلمانن اس یت درزگاہ چھ چلان پنن بچن ہن یور یون بنائیو یقینی بچے یوت نن پان تیو ات علم ست وابست تاکہ اس تر اصلاح رب کائنات سن معاملہ تر حل حضرت اللہ جل شان اس مز کتہ آن تم وضوچ آچن ضرورت غسلچ آچن ضرورت بلکہ بسا اوقات یہ تہ آمت وچن
خاندر والی یم انسان چھ چاہے مرد و خواتین بسا اوقات چھ تمن تمہ ازدواجی زندگی ہند مسائل آسان پتہ لہذا چھ بہترین موقع یمن یت زندگی اندر اگر یم لمحات میسر چھ یہ ماحول میسر چھ ات تلو فائدہ پن زندگی بناو تات اصولس تہ منہجس تاب اس اصول تو منہج اس دیت محمد رسول اللہ صلی اللہ علیہ وسلم رب دین اس سارنی ات علم ست وابستہ روزن توفیق کائنات رب کلین سون سمن پنہ دربار قبول مسجد شریف کی چند پتہ اس بیاہ اخ چند یہ مسجد شریف شکران یا ربی شکران قلبی شکران.